پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِ حوالہٕ فاشسٹ مودی سٕنٛدِ طرفہٕ نارملسی ہُنٛد دعویٰ چھُ عالمی برادری سۭتۍ اکھ مذاق کرنٕچ احمقانہٕ کوٗشش، تِکیازِ یتھ ریاستس منٛز چھُ جبر، گرفتٲری، فیک انکاونٹرن منٛز نوجوان قتل کرٕنۍ تہٕ لُکن ہٕنٛدۍ گرٕ برباد کرٕنۍ بھارتی دٔلِل سپد فوجُک معموٗل بنیومُت۔ یتھ فوجس افسپاہس تحت خصوٗصی اختیارات چھُ، سُہ چھُ کُنہِ تہِ قٕسمُک کانٛہہ تہِ وٲردات مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِس عوامس سۭتۍ کران، ییٚلہِ زن 76 ؤری گٔیہِ یتھ ریاستس پٮ۪ٹھ بھارتہٕ کِس جبری قبضس، یتھ طول دِنس سۭتۍ سۭتۍ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِ عوامُک جذبۂ آزٲدی دباونہٕ خٲطرٕ فاشسٹ نریندر مودی وٕنکیٚنس غٲر انسٲنی پالیسی جٲری تھٲوِتھ چھِ۔ وۄنۍ ہرگاہ مانو کہِ نریندر مودی سٕنٛدِ نارملسی ہُنٛد دعویٰ چھُ برحق، تیٚلہِ پزِ بھارتس انسٲنی حقوٗق چٮ۪ن عالمی تنظیٖمن، اقوام متحدہ کٮ۪ن فوجی مبصرن تہٕ غٲر جانبدار عالمی ادارن مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہُنٛد آزادانہٕ دورٕ کرنُک موقعہٕ فراہم کرُن، تاکہِ دۄد تہٕ آب سپدِ بیوٚن بۄن، دُنیاہس لگہِ پَے حقیٖقت کیٛاہ چھِ۔ مگر چوٗنٛکہِ نریندر مودی چھُ پننِس جُرمس وُرُن کرنٕچ کوٗشش کران، ییٚلہِ زن مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز صحافتس روٚٹ چھُ تہٕ پوٚز ونُن جُرم چھُ آمُت بناونہٕ۔ امہِ باوجوٗد چھُ کٲشُر عوام اتھ عزمس پٮ۪ٹھ کاربند کہِ یوٚتامتھ نہٕ ریاستہٕ منٛزٕ بھارتی فوج بے دخل سپدِ، أسۍ تھاوو پنٕنۍ مزاحمت جٲری۔ کٲشرٮ۪ن ہٕنٛدٮ۪ن دِلن منٛز چھِ بھارتس خلاف نفرت ہُران۔ یِہوٚے وجہ چھُ کہِ فاشسٹ نریندر مودی چھُ اقوامِ عالمس برٛم دِنہٕ خٲطرٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِ حوالہٕ نارملسی ہُنٛد دعویٰ کران۔ مگر مودیَس سان اقوامِ عالمس پزِ زانُن کہِ یوٚتامتھ نہٕ کٔشیٖرِ ہُنٛد مسلہٕ اقوامِ متحدہ چٮ۪ن پاس کٔرمٕژن قراردادن تحت أنٛزراونہٕ یِیہِ، توٚتامتھ ہیٚکہِ نہٕ جنوٗبی ایشیاہس منٛز امن قٲیِم سپدِتھ تہٕ نہ ہیٚکہِ بذات خود بھارت سۄکھ لٔبِتھ، تِکیازِ کٲشُر عوام چھُ پننِس مُقدس مِشنس پٮ۪ٹھ کاربند روٗزِتھ امہِ عزمُک عملی مُظٲہرٕ کران آمُت کہِ أسۍ تھاوو تا حصوٗلِ آزٲدی پنٕنۍ جدوجہد جٲری۔